چھنہٕ یِم اَسہِ یِم پٔج حضرات اَسہِ چھِنہٕ یِمن سۭتۍ کٕہٕنۍ دُشمن یہِ ہمارے ہے ڈل گیٹس منٛز چھِ آسان 40-60 رۄپیہِ ریٹ أکِس دُکاندارن ہِنٛز 40 بیٚیِس نِش 60 بیٚکِس نِش 50 مسکہٕ گژھِ یہِ گژھِ ہر کُنہِ جایہِ یہِ بایکاٹ گژھُن تاکہِ اکھ ریٹ گژھِ فِکٕس گورمنٹ کہِ طرفہٕ یتھ منٛز اَسہِ یہِ ریٹ کیازِ أسۍ چھِنہٕ ہٮ۪کان ایفٲڈ کٔرِتھ عام پبلِک ہیٚکہِ نہٕ ایفٲڈ کٔرِتھ کینٛہہ أسۍ چھِ وٕنکیٚس ییٚتٮ۪تھ ڈل گیٹ سینٹرل مارکیٹس منٛز ییٚتہِ زن کہِ ییٚتہِ کہِ کاڈنیشن کمیٹی سینٹرل کاڈنیشن کمیٹی ہِنٛدۍ ممبران یور یِن وٕنہِ یتھ نِشستس پٮ۪ٹھ گژھِ کتھ کہِ ییٚتہِ چھِ بایکاٹ گوٚمُت سٹاٹ یِمن پُجن تہٕ کۄکر والٮ۪ن سۭتۍ أسۍ کرو مولوٗم کہِ کیاہ وجہ چھُ ییٚتہِ چھِ آز کل بایکاٹ چلان کہِ آز کل چھُنہٕ ییٚتہِ پُج یا کۄکر وول تِم چھِنہٕ ییٚتہِ دُکان کھولان کِہینۍ جی آپ کا نام شبیٖر حُسین شبیٖر صٲب ہم دیکھ رہے ییٚتہِ گٔے کینٛہہ دۄہو پٮ۪ٹھ ووت ییٚتہِ پُج چھِ ییٚتہِ یا تِم چھِنہٕ دُکان ییٚتہِ کھولان کِہینۍ کیاہ وجہ چھُ یہِ گورمینٹن ریٹ چھُ دیُتمُت 440 440 رۄپیہِ اَسہِ کوٚر یِمن سۭتۍ میٖٹِنٛگ اکھ تہِ وربلی ووٚن اَسہِ محلہٕ کمیٹی یِمن یتھ ریٹس پٮ۪ٹھ کٕنِو سا مگر یِمن آو نہٕ برابری کِہینۍ یِہُنٛد مونوپولی چھُ پٔتمیو واریاہ ؤری پٮ۪ٹھ چلان ییٚمہِ ساتہٕ کینٛہہ چھُ آسان بوٚڑ دۄہ آسان کینٛہہ آسان یِم چھِ گرن منٛز کٕنان ڈل گیٹس منٛز چھِ یِم نیران تمہِ ساتہٕ کِہینۍ من مُطٲبق چھِ یِم ریٹ تَتہِ کٕنان 600 تہِ 700 تہِ تہٕ یتھ خٲطرٕ کینٛہہ عام پبلِک نسا ہیٚکہِ نہٕ یہِ ایفٲڈ کٔرِتھ کینٛہہ کینٛہہ نفر چھِ گژھان یِمن گرٕ تَتہِ ہیٚوان اتھ پٮ۪ٹھ کیاہ سا ووٚن یِمن ہفتے تہِ دُکان بنٛد کٔرمٕتِس تہٕ یِتھٕے کٔنۍ کوٚر اَسہِ کۄکر والٮ۪ن سۭتۍ تہِ کتھ یِمن سۭتۍ چھِ اَسہِ تھوڑا بہت نیگوسیشن چلان وٕنکیٚنس تہٕ مُمکِن چھِ یِم ما کرن اَسہِ سۭتۍ کاڈنیشن دہ دۄہ برونٛٹھ کٔر اَسہِ یِم پُج اَسہِ برادران چھِ ییٚتہِ یِمن سۭتۍ کٔر اَسہِ میٖٹِنٛگ دہ دۄہ برونٛٹھ یِمن ووٚن اَسہِ دوٚپُس کہِ یہِ گورمینٹن ریٹ چھِ فِکٕس کٔرمٕژ تُہۍ کٕنِو سا تٔتھۍ پٲٹھۍ ماز کیازِ یِم چھِ پَنٕنۍ منمٲنی کران پٔتمیو واریاہو ؤریو پٮ۪ٹھٕے 600-700 چھُ ماز گژھان بیٚیہِ ییٚمہِ ساتہٕ بوٚڑ دۄہ چھُ کانٛہہ آسان تَمہِ ساتہٕ چھِ یِم پَنٕنۍ ریٹ تھاوان دُکان کران بنٛد سو وی ٹوٹلی بایکاٹ ہم نے یہاں پے پوٗرا بایکاٹ کیٛاہ پِچھلے 10 دِنو سے ساروی لُکو کوٚر اَتھ منٛز کاپریشن ساروی مسجد انتظامیہ کمیٹی ساروی محلہٕ کمیٹی کوٚر اَتھ منٛز یِمو کاپریشن کہِ دوٚپُکھ أسۍ ہسا کرو ماز کھیوٚن تِس کالَس بنٛد ییٖتِس کالَس نہٕ ہر کانٛہہ پُج بوے یُس اَسہِ چھُ ییٚتٮ۪ن سُہ کھُلایہِ تیٚلے دُکان ییٚلہِ تِم گورمینٹ ریٹَس پٮ۪ٹھ دِنۍ گورمینٹ ریٹ کیٛاہ چھُ مطلب گورمینٹ ریٹ واز سِلیکٹِڈ اِن 2016 گورمینٹ ریٹ واز سِلیکٹِڈ ایز 400 رُپیٖز لیکِن ہم پھر انڈرسٹینٛڈ کرتے کہِ مارکیٹ چھُ لگ بگ رۄپیہِ 10 گژھان ٹرانسپورٹ رۄپیہِ 20 گژھان ایٚکسٹرا 420-430 اِز دَ گورمینٹ ریٹ جو فِکٕس ہُوی ہے سینٹرل کاڈنیشن کمیٹی کہِ طرف سے اور ہم اپنے برادران بایی جو ہمارے ہے اور علاقو سے یِم اَسہِ باقین علاقو پٮ۪ٹھ ہے صفا کدل چھُ نوا کدل چھُ ڈاوُن ٹاوُن چھُ اپ ٹاوُن چھُ ہر کُنہِ جایہِ چھُس بہٕ تِمن اپیٖل کران تِم کٔرِنۍ سا اَسہِ اتھ بایکاٹس سپوٹ کیازِ کہِ یہِ شوٗبہِ صرف ڈل گیٹسٕے یوت منٛز کہِ یہِ گژھِ ہر کُنہِ جایہِ یہِ بایکاٹ گژھُن دیٹ ایبٕل ٹُو ایفٲڈ مور دین 400 رُپیٖز پٔر کے جی یہِ چھُ اَسہِ میسیج بیٚیہِ کرو أسۍ کَتھ ییٚتٮ۪تھ بہٕ چھُس ڈل گیٹس روزان عارِف صٲب یُس تۄہہِ یہِ پیٹٲرٕن سٹاٹ گٔیو سِوِل ڈِس اوبیٖڈِیَنٕس یُس تۄہہِ کوٚرمُت چھُ ییٚتہِ سٹاٹ تُہۍ کیٛاہ میسیج چھُو دِوان پوٗرٕ یِم ژےٚ کوٗتاہ برادران چھِ کٔشیٖرِ منٛز پوٗرٕ جے اینٛڈ کے یَس کیٛاہ میسیج چھُو تُہۍ دِوان کانٛہہ کمیٹی بَنٲو یہِ بَنٲو أسۍ بِلکُل تاکہِ یِم اَسہِ حقوٗق چھِ یِم لُکَن ہٕنٛدۍ حقوٗق چھِ تِم گژھن نہٕ پامال گژھٕنۍ ییٚتہِ یِم چھِ ماز کٕنان أسۍ چھِ کھٮ۪وان اور أسۍ چھِ یِمن سۭتۍ ییٚتٮ۪تھ یِمن مُشکِلات چھِ أسۍ چھِ سۭتۍ چھُ لگان گۄڈٕ ڈِسکَس کرنَس کہِ سبزی اَنو کیاہ تَتھ پٮ۪ٹھ چھُ اکھ مول تہٕ موج سونٛچان اکھ فیملی میمبر سونٛچان کہِ أسۍ اَنو گرِ سبزی أسۍ کیاہ اَنو یہِ کۭتِس تانۍ یی أسۍ ہٮ۪کوا یہِ ایفٲڈ کٔرِتھ کِنہٕ نہ اَتھ چھُ گٲنٛٹہٕ لگان برابر ڈِسکَس گژھِ یَتھ منٛز کُنہِ گرن منٛز چھِ لڑایہِ تہِ گژھان کہِ تیٖژ چھنہٕ کَمٲے آسان کِہینۍ ییٚمہِ کِنۍ کہِ اکھ آیٹم چھُ آسان پالک چھِ آسان کُنہِ جایہِ 50-30 رۄپیہِ کٕنٕنۍ دُکاندارن ہِنٛز سبزی بیٚیِس نِش 60 بیٚکِس نِش 50 ریٹ چھنہٕ فِکٕس آسان کُنہِ جایہِ کہِ ییٚمِس یہِ منمٲنیا خۄش کٔرِتھ تہِ چھُ کران یِتھٕے پٲٹھۍ چھِ باقٕے آیٹمن تہِ ہر آیٹمس چھِ یِتھٕے کٔنۍ ریٹن گژھان ویریشن کہِ عام عوام چھِ پریشان کہِ ییٚتہِ چھُنہٕ کانٛہہ حُکامہ یِمن مُتعلِق کانٛہہ ایٚکشنا نِوان اَتھ مُتعلِق پَزِ حُکامَس سٮ۪ٹھاہ کیٚنٛہہ زبردست ایٚکشن نِنۍ کہِ غریٖب عوام وٕنکیٚنَس سونٛچُن خصوٗصن وٕنکیٚن یِمن خراب حالاتن منٛز وٕنکیٚن بیکٲری منٛز یِمن پَزِ وٕنکیٚنَس سونٛچُن کہِ عوام کیاہ کرِ اَتھ منٛز چھُ مطلب ماز تہِ ماز چھُ کُنُک 80-60 واریاہن جاین ژوٗرِ چھپہِ کُنُک گرن منٛز عام کُنُک کھُلے عام دُکانن پٮ۪ٹھ 70 تہِ 100 تہِ مگر أمِس غریٖب عوام سُنٛد چھُنہٕ کانٛہہ سونٛچان کہِ